یہِ عرس مبارک مناونہِ حضرت میر سید محمد حسین سمنانی رحمۃ اللہ تعالیٰ علیہ سُنٛد۔ ییٚتہِ چھُ پگاہ جمعہ رٲژ دۄہ کالچن حظ مغرب پتن خۄفتن تامتھ آسہِ ییٚتہِ درود و سلام، ختمات معظمات آسن ییٚتہِ شام تامتھ۔ امہِ پتہٕ لگہِ پتہٕ خۄفتن نماز پٔرِتھ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین کرام، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ تہٕ ناظرین کرام، أسۍ چھِ وٕنکیٚس موجود کۄلگامہِ ضلعہٕ کِس أکِس مشہوٗر و معروٗف زیارت شریفس پٮ۪ٹھ تہٕ جناب حضرت محمد حسین سمنانی صٲب رحمۃ اللہ علیہ۔ تہٕ ناظرین کرام، تۄہہِ پاوٕ ژٮ۪دس زِ 26 تہٕ 27 اکتوبر، یعنی کہِ پگاہ 26 تہٕ 27 اکتوبر ییہِ ییٚتہِ جنابن ہُنٛد عرس مبارک مناونہٕ بڑٕ عقیدت و احترام سان۔ تہٕ ناظرین کرام، تۄہہِ سارنٕے دوستن چھُس یتھ مجلس منٛز دعوت کران تہٕ بیٚیہِ یُس جمعہ راتس پٮ۪ٹھ ییہِ ییٚتہِ محفلہِ ہُنٛد انعقاد کرنہٕ، شب خوٲنی ہُنٛد انعقاد کرنہٕ، تہٕ اتھ شب خوٲنی منٛز گژھن کینٛہہ درود و سلامن تہٕ بیٚیہِ کینٛہہ ختم المعظمات تہِ۔ تہٕ ناظرین کرام، أتھۍ سلسلس منٛز چھِ اسہِ یِم اسہِ سۭتۍ حافظ صٲب، تہٕ یِمن سۭتۍ کرو أسۍ کتھ، یِمن نِش زانو کینٛہہ مزید ییٚتہِ کٕم کٕم یِم زن مہمان چھِ تشریف فرماوان یتھ شب خوٲنی منٛز۔ السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ یہِ حظ چھُ یِوان فی ؤریہِ عرس مبارک مناونہِ حضرت میر سید محمد حسین سمنانی رحمۃ اللہ تعالیٰ علیہ سُنٛد، یتھ منٛز اسہِ مہمان خصوصی چھِ حضرت علامہ مولانا اویس قادری صٲب، بیٚیہِ چھُ مولانا نور الامین صدیقی صٲب۔ تہٕ ییٚتہِ چھُ پگاہ جمعہ رٲژ دۄہ کالچن حظ مغرب پتن خۄفتن تامتھ آسہِ ییٚتہِ درود و سلام، ختمات معظمات آسن ییٚتہِ شام تامتھ۔ امہِ پتہٕ لگہِ پتہٕ خۄفتن نماز پٔرِتھ۔ راتس آسہِ پتہٕ شب خوٲنی، یتھ منٛز وعظ و تبلیغ آسن، واریاہ علماء کرام انن تشریف اور خاص کر مہمان خصوصی چھُ علامہ مولانا اویس قادری صٲب، یُس تشریف اننہٕ وٲلۍ چھِ یوٚت۔ تہٕ تُہۍ ؤنۍ تو حظ، یۄس یتھ عرس مبارکس منٛز کٕم کٕم زیارت شریفن ہُنٛد یہِ دیٖدار؟ اتھ منٛز چھِ حظ تبرُکات یِہنٛدۍ حظ، یِم اورٕ چھِ یِمو سۭتۍ تَمہِ ساتہٕ أنۍمٕتۍ، یِم تبرُکات ییٚتہِ ہاوان چھِ تہٕ تِہُنٛدُے دیٖدار چھُ کٕم کٕم تبرُکات چھِ؟ تِمے حظ، تَتھ منٛز چھُ کلمہٕ شریف حظ لیکھِتھ۔ بِلکُل۔ تورٕ گٔے حظ، بیٚیہِ چھُ مےٚ باسان جُمہٕ مُبارک تِہُنٛد تہٕ بیٚیہِ دستار شریف تِہُنٛد، سُہ چھُ یِوان ہاونہٕ حظ۔ سُہ یی ہاونہٕ جمعہ دۄہ صُبحس نماز پٔرِتھ، فجر نماز پٔرِتھ، پتہٕ جمعہ نماز پتہٕ تہِ یی ہاونہٕ۔ پتہٕ یی یُس آیندہ جمعہ یِنہٕ وول آسہِ، تَمہِ دۄہ تہِ یی جمعہ زیارت کرنہِ یِم تبرُکاتن ہٕنٛز۔ چلو، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ یَتھ یہِ اِنفارمیشَن سانٮ۪ن دوستَن تام واتناونہٕ خٲطرٕ۔ تہٕ ناظرین کرام، بیٚیہِ اَکہِ لَٹہِ چھُسو تۄہہِ دوستَن دعوت کران زِ ییٚتہِ زیارت شریفَس پٮ۪ٹھ یی اَکھ عرس مبارکُک انعقاد کرنہٕ، یعنی کہِ 26 تہٕ 27 اکتوبر، جمعہ نمازِ پتہٕ تہِ یی ییٚتہِ زیارت شریف ہاونہٕ کینٛہہ تبرُکات جنابن ہٕنٛدۍ۔ تہٕ اَمہِ چھُس سارنٕے دوستن دعوت کران کہِ تُہۍ یِیِو یَتھ بابرکت مجلس منٛز تہٕ سپدِو اَتھ بابرکت مجلس منٛز فیض یاب۔ تہٕ أتھۍ سۭتۍ سۭتۍ دِیِو میٲنِس کیمرہ مینس سۭتۍ اجازت تہٕ روٗزِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تُہُنٛد میزبان ساحل احمد بٹ۔ دِیِو مےٚ اجازت۔ السلام علیکم۔